سُہ پھیوٗرمُت بَتہٕ آسان اَڑٮ۪ن گَرَن منٛز چھُنہ پھیران گَرمَس منٛز سیُن آسان پھیوٗرمُت پَتہٕ تُلان دَسترخان پٮ۪ٹھ ٹاٹو پٮ۪ٹھ ڈُوان سانہِ ماجہِ بیٚنہِ پَتہٕ ترٛاوان ڈٮ۪سٹ بِنَس منٛز دَہَن بٲژَن ہُنٛد ژھوٚٹ اور اَڑیو چھُ آسان بَتہٕ کھیوٚمُت بےٚ غسُل چھا بےٚ وضوٗ اَکثر کھٮ۪وان پَتہٕ چھُ اَسہِ سُہ مُکُر بَتہٕ ترٛاوان منٛز ڈٮ۪سٹ بِنَس منٛز کٔمۍ تہٕ آسان ہوٗنٮ۪ن بٕتھِ کَنۍ چھا ہوٗنۍ چھِ تَتھ بَڑٕ شوقہٕ سان کھٮ۪وان چھا تُہۍ وٕچھزیو اور ہوٗنِس چھُ سُہ گَرٕ وول سٮ۪ٹھاہ ٹوٹھ گژھان یِم تٔمِس بَتہٕ پھوٚل ترٛایَن نہ پَتہٕ ٲسۍزیو نہٕ ڈٮ۪سٹ بِنہٕ دٕنِتھ اَندَر اَژان مَزٕ رُک عِبرَت خٲطرٕ زٕ پانٛژھ مِنَٹ ہوٗنِس وٕچھ تٔمِس چھِ تِم لال آسان وٕچھ وَسان مَن چھُ گٔہلَن چھا سُہ چھُ زیٚیہِ سۭتۍ آسان دَہَن بٲژَن ہٕنٛدِس ژھیٚٹِس چاٹھ دِوان ہَپٲرۍ چھُ آسان لٔٹ گِلناوان یعنی خوشی سان کھٮ۪وان منٛزٕ گژھٮ۪س دوٚپمُت رۄبا بہٕ تہِ زَن آسا ہوٗن مےٚ تہِ آسہِ ہن مٔکریر ترٛاوان نہ شُکُر رۄبَس کُن أسۍ کھیٛانٲیِن صوفاہَس پٮ۪ٹھ کھیٛانٲے نہ پھاک ما دِتِن ذٔلیٖل ما کٔرِن شرابیو چھُ راتَس شراب صُبحن پاتھیووُکھ بَتہٕ پھاک ما لوگُکھ حرام کٲری کَرِن راتَس صُبحن کھیوٚن بَتہٕ مطلب سُہ روٚب وٕچھِو تُہۍ اللہ اکبر أسۍ کھیٛاونٲیِن أنٛدرٕ گَبَس پٮ۪ٹھ کٲلیٖن چھَڑٮ۪ن تٕرٛہَن تٕرٛہَن ساسَن ہٕنٛدۍ پَتھر ژَتٕرٛہَن تٕرٛہ ساس کیٛاہ گٔے بٔلکہِ بہٕ ژاوُس اَڑٮ۪ن گَرَن منٛز دعوتَس میٹِنٛگ چھِ لَچھ لَچھ رۄپیہِ اور یہِ چھِ اَسہِ تۄہہِ سارنٕے پَے ییٚتہِ آسہِ خبر کۭتۍ ہَن دَسترخانَس پٮ۪ٹھ کھیوٚو سون ژھوٚٹ کھیوٚو ہُمو ہوٗنیو أسۍ تہِ زَن آسہٕ ہاو ہوٗنۍ بَنٲومٕتۍ رۄبَن اور اَسہِ تہِ آسہِ ہَن کوٗش کوٗش کَران شُکُر رۄبَس کُن رۄبا أسۍ بَنٲیِتھ ژےٚ اِنسان ژےٚ کُن شُکُر أسۍ چھِ پٔزۍ پٲٹھۍ اِنسان کھر بَنٲیِن نہٕ کیٚنٛہہ گُرۍ بَنٲیِن نہٕ کیٚنٛہہ ما حالانٛکہِ نہ تِم سانہِ راژٕ چھَنہ اَسہِ گژھِ ہا صُبحن آسمان پٮ۪ٹھ زہر وَسُن چھا یِتھ کٲٹھۍ نہٕ أسۍ بےٚ غیرت چھِ اَکھ گٔے گۄناہ کَرٕنۍ پَتہٕ گٔے گۄناہَس پٮ۪ٹھ ہمہستی ہاوٕنۍ اَستغفِر اللہ رۄبَس کوٗتاہ جلال آسہِ یِوان کالچَن چھُ بَندٕ گۄناہ کَران بہٕ چھُس دَپان ہایا میٛانہِ بَنٛدہ کھٮ۪ژ ژٕ تہِ کَتھ بہٕ تہِ کَتھ وَلہٕ ژھۄپہٕ کٔرِتھ یہِ توبہٕ کٔرِزِ نہ وَن ژٕے کٲنٛسہِ نہ وَنَے بٕے کٲنٛسہِ پَردٕ چھُس رۄب کَران مگر أسۍ بیٚہمو صُبحن پَتھَر یوٚتانۍ نہٕ أسۍ دُنیاہَس وَنو اَسہِ کیٛاہ کوٚر شُکُر رۄبَس کُن اَسہِ چھَنہٕ سۄ زبانٕے أسۍ کَتہِ کَرو شُکُر سُہ چھُ ڈیٖل دِوان کیٛاہ چھُ دِوان اللہ تعالیٰ چھُ نعمژٕ دِوان وفوٗری سُہ دِی بَتہٕ نان کَبابٕے یوت کھٮ۪کھ الحمدُاللہ سُہ دِی دۄہَے ژےٚ نہ یَکھنہِ بَتَے بِریٲنی نہ حظ اَکھ رٮ۪سٹورٮ۪نٛٹ ترٛایَکھ بیٚیِس کھَسٮ۪کھ پَلو دِی عُمدہ صحت دِی جِسم ڈیٖل سُہ دَپان بہٕ تھاوَے نہٕ پَرگی کٕہٕنۍ کیٛازِ پَتہٕ ما دَپیٚکھ أمۍ رۄبَن تھوٚوُم پَرٕ کیٚنٛہہ نہ نیر کَر شٲہی وَلہٕ بہٕ دِمَے ڈیٖل بہٕ وٕچھ کوٚت گژھٮ۪کھ مگر أسۍ چھُنہٕ صُبحن وۄتھان سٔجدٕ چھُنہٕ اَسہِ ترٛاوان أسۍ چھُنہٕ شُکُر کَران اَکہِ لَٹہِ مگر ییٚلہِ سُہ ذٔلیٖل کَرنَس پٮ۪ٹھ کٲنٛسہِ چھُ یِوان ییٚلہِ سُہ رَٹان چھُ ییٚلہِ سُہ اللہ تعالیٰ دِن نجات کَرور پٔتۍ چھِ أڑۍ اِنسان کیٛاہ چھِ یعنی اٮ۪کاوُنٛٹ چھُ کَران أتھی چَک دَپان چھِس کَرور رۄپیہِ چھِ أمِس اٮ۪کاوُنٛٹَس منٛز نہ پہاڑ کھنٛڈ گژھان یہِ دَپان ہُمَن گوٚبرَن دَپان چھُکھ دَپان مےٚ گوٚو یِتھٕے ییٚتٮ۪ن خبر کیٛاہ نِوان چھُس ہاسپِٹَل تَتہِ چھِ کَران رٮ۪فَر اللہ تعالیٰ بَچٲیِن دَپان چھُکھ سوٚوُر واتنٲوِن سورُے کوٚرُکھ ٹٮ۪سٹ دوٚپُکھ ہے تُہۍ کَتہِ ٲسِو وٕنِس تانۍ أمِس چھُ رٮ۪تھ گوٚمُت أمِس چھُ بۄکوش خراب أمِس چھُ خوٗن دَزان نہ حظ زٕ ترٛےٚ دۄہ چھِ گژھان تیٖژ چھِ أمِس رۄپیہِ لَگان نہ چھُکھ یہِ سوزُن مُمبَے دہلی ژوٗرمہِ دۄہ چھُ أہٕنٛدِس مکانَس تہِ پٮ۪وان سودا کَرُن اللہ تعالیٰ ییٚلہِ رَٹنَس پٮ۪ٹھ چھُ یِوان پُرَن گالَن چھا زٔمیٖنَس چھُ لاگناوان اللہ تعالیٰ دِن نجات تٔمِس نِش چھُنہٕ یہِ ہُہ معاملہٕ کیٚنٛہہ خبر کۭتیٛاہ کَرور بَدِ لاڑنہٕ یِن کوٚت نہ حظ تَتہِ گوٚو مِنَٹ تَتہِ چھُنہٕ مِنَٹ تہِ لَگان کیٚنٛہہ
ییٚلہِ سُہ جلالَس پٮ۪ٹھ یی اللہ تعالیٰ دِیِن نجات. ہمیشہٕ گژھِ روزُن اِنسان نَدامتَس پٮ۪ٹھ. بیٚیہِ ییٚلہِ گۄناہ آسہِ, گۄناہَس پٮ۪ٹھ گژھِ نہٕ فخر کَرُن, گۄناہَس پٮ۪ٹھ گژھِ نَدامَت کَرٕنۍ. اللہ تعالیٰ ہَس چھُنہٕ تِمَن پٮ۪ٹھ زیادٕ جلال یِوان یِم گۄناہ کَرن. ییٚلہِ پَتہٕ گۄناہ کٔرِتھ تِم ہٹ دَرمی کَرن, رۄب دِیِن نجات. پَتہٕ ییٚلہِ سُہ رَٹنَس پٮ۪ٹھ یِوان چھُ نہ زٔمیٖنَس لَڑنہٕ اَسہِ, أمی گژھِ نہٕ زانٛہہ تکبُر کَرُن. ہمیشہٕ روٗد نَدامتَس منٛز. منٛزٕ چھُ اَڑٮ۪ن ذٔلیٖل ژھٕنان کٔرِتھ. ییٚلہِ بیٚنہِ مٔنٛزۍ روٗد اِنسان, ییٚلہِ نہٕ قۄرانٕے کھولُن زانٛہہ, ییٚلہِ شرابسٕے یوت پٮ۪ٹھ روٗد, ییٚلہِ راتَس پھُکیے یوت سارٮ۪ن, ییٚلہِ سوٗدی کاربارٕے یوت کوٚرُن ضروٗری کَتھا, ییٚلہِ اللہ تعالیٰ ذٔلیٖل کَرنَس پٮ۪ٹھ چھُ یِوان, منٛزٕ چھُ آسان دَپان ہے آز تہٕ لوگُم پُلیٖسَس موم. کَتہِ دَپان ہُتھ تھوٚو نہٕ اَسہِ ناکہٕ پاے, تھوٚو مےٚ کَتھ ژور بوتلہٕ کَڑیم, منٛزٕ دَپان أڑۍ ژور بُہرِ کَڑیم. پَتہٕ ییٚلہِ اللہ تعالیٰ چھُ یِوان ذٔلیٖل کَرنَس پٮ۪ٹھ, پوٗنٛژمہِ دۄہ چھُ کھَسان فیس بُکَس, ژور بُہرِ ہیٚتھ روٚٹُکھ, کٔژ روٚٹکھا, ہے وُہ بوتلہٕ رٔٹھۍ حظ گَرِ. اور عزتہٕ ہرجہِ چھُ بوٚڑ ہرجہِ. عزتہٕ ہرجہِ چھُ ییٚلہِ اللہ تعالیٰ کٲنٛسہِ عزت والنَس پٮ۪ٹھ چھُ یِوان, رۄب دِیِن نجات, لُکھ کَتھ کَرَن سلام, ٹوپہِ ریشَس, أسۍ چھِ مُسلمان, أتھۍ کَرَن سلام. ییٚلہِ اللہ تعالیٰ کٲنٛسہِ ہِنٛدۍ گۄناہ چھُ لُکَن بٕتھِ کَنۍ اَنان, اللہ تعالیٰ دِیِن نجات, پَتہٕ چھُنہٕ بوہران اِنسان نٮ۪بر نیرنَس. کیٛازِ عزت بناونَس چھُ لَگان ٹایم. کیٛاہ چھُ لَگان؟ والنَس چھُنہٕ ٹایم لَگان. اَمی ٲسۍ رۄبَس منٛگان ہمیشہٕ, رۄبا اَسہِ دِ مَرنہٕ برونٛٹھ توبہٕ کَرنُک توفیٖق, عزت دِ ذٔلیٖل کٔرۍزِ نہٕ زانٛہہ. کُنہِ ساتہٕ چھُ راتَس کانٛہہ جُرُم کَران اِنسان, منٛزٕ چھُ دَپان کانٛہہ دَپان ہَتہٕ حظ أمۍ چھُ شُرٮ۪ن ہٕنٛدٮ۪ن شُرٮ۪ن تہٕ ہٕنٛدٮ۪ن شُرٮ۪ن تہِ چھُنہٕ کوٚرمُت چھا, دَپان ہے سِکینڈَل درٛاو نوٚن, دَپان اَنہٲرۍ چھُ کورِ سۭتۍ چھِ غلطی, پَتہٕ چھُ نٮ۪ٹَس کھَسان اَستغفِر اللہ. سُہ چھا پَتہٕ نٮ۪بر نیران, پَتہٕ دَپان غٲبٕے گوٚو, خبر لَنڈَن گوٚوا, دُبَے گوٚوا. اللہ تعالیٰ چھُنہٕ ذٔلیٖل کَران. وَتُعِزُّ مَن تَشَاءُ وَتُذِلُّ مَن تَشَاءُ. اللہ تعالیٰ چھُ عزت دِوان, اللہ تعالیٰ چھُ ذٔلیٖل کَران. ییٚمِس سُہ ذٔلیٖل کَرِ اللہ تعالیٰ دِ نجات. اور ییٚتہِ ذِلت چھَنہٕ بٔڑ ذُلت. ییٚتہِ منٛز چھِ لُکہٕ کَرورَن بٕتھِ کَنہِ, کٔشیٖرِ منٛز کۭتیاہ چھِ یی, نٮ۪برٕ کَتہِ اوس یہِ فِکرا کٔمۍ کیٛاہ کوٚر. ییٚتہِ چھِ دۄہَے تیٚلہِ پھِکی وٲلۍ پھَسان, تِم وٕچھناوان یی نیٚبرِم. اللہ تعالیٰ ہَس مٔنٛگِو نجات. بہٕ چھُس دَپان روزِ محشرَس منٛز لَگہِ حِساب, تَتہِ آسہِ رسوٗلِ اکرم. بہٕ چھُس دَپان ییٚلہِ جوان یی تَتہِ تہٕ ٲش تُیِتھ ییٚمۍ مُمریا شراب چوٚمُت, پَتہٕ نیرِ نہٕ أمۍ سۭتۍ گۄناہ. یِتھ کٲٹھۍ چھُ پَردٕ اَسہِ چھُنہ ٲبَن. اللہ تعالیٰ بُلٲیِن بار بار حجَس تہٕ عُمراہَس, گژھن سٲری, غلطی تہِ چھِ آسان چھِنہ کَران. چھِ تَتہِ نبی صٲبَس سلام, بے سَتُر چھُنہٕ گژھان کیٚنٛہہ, سُہ چھُ بوٚڑ دربار. مگر روزِ محشرَس منٛز آسہِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم, تَتہِ مہ روزٮ۪س پَردٕ. بہٕ چھُس دَپان تَتہِ ییٚلہِ کٲنٛسہِ ہِنٛز تَنہٲیی نٔنۍ نیرِ, بدکٲری نٔنۍ نیرِ, غلط تعلُقات نٔنۍ نیرن, شراب, ڈرٛگ, پھُکی, بیٚنہِ مٲزی, پَتہٕ ییٚلہِ سُہ نبی صٲب وٕچھان آسہِ, بہٕ چھُس دَپان تَتہِ کُس بُتھ دِمو تٔمِس. استغفر اللہ. اللہ تعالیٰ ہَس گژھِ ہمیشہٕ مۄنٛگُن رۄبا نبیَس تھیٖتھَس عزت, کَم از کَم سُہ نبی صٲبُن چہرَے اَنوَر گژھِ نہٕ بۄن کُن سانہِ باپَتھ جُکُن. کیٛازِ سُہ چہرٕ اوس ہمیشہٕ ہیوٚر آسان بُلنٛد, سُہ چھُ بُلنٛد, سُہ روزِ بُلنٛد. نبی صٲب گژھِ نہٕ کَم از کَم سٲنۍ جُرُم وٕچھِتھ چہرَے اَنوَر جُکاوُن. اللہ تعالیٰ تھٲیِن عزت تَتہِ تہٕ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ عزت ییٚتہِ تہٕ اللہ تعالیٰ سٲزیو ہمیشہٕ عزت منٛگان. ذٔلیٖل گژھِ نہٕ. ییٚلہِ کٲنٛسہِ آبَن چھُنہ پَردٕ وۄتھان, رۄب دِ نجات. یہِ چھُ اللہ تعالیٰ سٕنٛز دین, کٲنٛسہِ ہِنٛدٮ۪ن آبَن چھُ پَردٕ کَران نہ. ییٚلہِ سُہ تُلنَس پٮ۪ٹھ یی نہٕ, رسوا کَرنَس پٮ۪ٹھ یی, گٔژھِس رۄبا نجات. پَتہٕ چھِنہٕ یِم ہوٗنۍ تہٕ پِرٛژھان چھا, ہوٗن تہٕ آسہِ پَتہٕ وَنان بٕے چھُس اَصٕل أمۍ سٕنٛدۍ کھۄتہٕ. کیٛازِ أمۍ یہِ کھیٛانو رۄبَن أنٛدرٕ گَبَس پٮ۪ٹھ, بہٕ کھیٛانو أنِن یِہُنٛد ژھوٚٹ, بٕے چھُس اَصٕل. وٕچھ تیٚلہِ تہِ چھُ بیٚنہِ مٲج
شراب چون ہوں نا پہ دپان ول بہت آئی زلیل کیا گو پور اللہ تعالیٰ سجو ہمیشہ عزت منگان ندامت منگان زائزو نہ تکبر کران علمس پہ گھن تکبر گھن عمل پہ گھن تکبر گھن لباسس پہ حسنس پہ اگر کھانا عہد دت رب تکبر گھن زہی گھن بہرحال یہ گڑ ون پنس پانس اد تہ ون رب گھ مے بچہ ذلت نش تہ ذلت نش عزت بوڑ چیز اللہ تعالیٰ ہس انسان سٹھا ٹوٹ کیا چھس آ امی چھ انسان بنم عام طور یل دنیا مز انسان تو قسم کھی قسم کھمو تم چیز اس ٹوٹ آس نا حالانکہ ربس ورائے گھن قسم کھین اللہ تعالیٰ چھ خالق مالک سہ یم سند قسم کھی تمس گزر کائے مگر یہ گھس تون یاد یل قرآن پاکس مز اللہ تعالیٰ کن چیز قسم کھی نا زان گھ سہ چیز ربس ٹوٹ کیا چھس اور یم چیز خاطر پت اللہ تعالیٰ قسم کھی سہ کتا ٹوٹ آس یم سات اللہ تعالیٰ قرآن پاکس مز چھنا انسان سن تذکر کران ژور قسم کھیون کز وتین قسم چھم انجیرک کمیک ام تل تور اس فکر انجیر چھ ربس ٹوٹ چھا اڑین ون تہ آنگن مز انجیر کل آسن گھن ربس ٹوٹ اور انجیر گھس کھیون ضروری کتھا رب کت کھی ہا قسم گو ات مز فائدہ چھا کھیو پتہ کھیو رب بیاکھ قسم وزیتون قسم چھم زیتونک یہ چھ کل اکھ ات چھ تیل تہ بنان زیتون امی گھس مسلمان گھر مز زیتون آسن ات چھ شفا عربس مز چھ بنان زیادہ اصل امی چھس بہ حاج صبن درخواست کران اللہ تعالیٰ نینو تہ بار بار عمرہ والن اس نیتن تہ تہ نینو سہ چھ سعادت زیارت کرن تہ بی روز رسول کعبۃ اللہ مگر یل تور آسن نہ گھن حاج صبح بلائی لگے یم چھ انن تہ بنگڑ کڑ آوا سمجھ ابیا یم چھ ژتجی دن یہ شاپنگ کران بنگڑن ہن حالانکہ قرآن پاکس مجھ تک ہوں تھی خرید و فروخت کرت ناجائز بلکہ برکت تتچ خرید و فروخت تت چیز ان گھر تھون یہ برکت کیا چھ کیس اگر تم چیزن مزہ آسان لکھت میڈ ان چائنا چھا اڑن آسان لکھن میڈ ان جاپان یم تن حاج صب مگر بہت دپان تم ہوا لوگمت مکک تو مدینک چھنا ہوا لوگمت تر مز تو برکت تم چیز کیا تھو گرے ہوا لگ چکی ہے یپر چھ گورنمنٹ اعلان کہ کمی اصول قانون کہ کلو این اکھ حج اکھ عمرہ وول ون چھ بہ دپان دہ پیٹھ پندہ کلو شاید اجازت ون یل تمو اجازت چھ کمی دیتمت ون تل ژٕ فائدہ ژان آب زمزم کیا ان گرِ تھو شفا میل بیمار پے تمس دِ تریش دامہ ان آب زمزم کش خضر ان یم چیز انی لائق زیتون چھ قرآن پاکس مز ربن قسم کمت یہ ربس ٹوٹ اور حکیمو یا حدیث چن کتابن تذکر امیک زیتون گھس انن تت کافی اڑ حاج صاحب گھن تور یم انن تت تم چیز حالانکہ مے وون خرید فروخت گوڑے جائز تم چیز یم غیر ضروری چھ آسن ابیا سہ ہیکو أسۍ ییتہ أنتھ بنگڑ تم ہیک ژے تنت یمس یت ہیر باب صبس ٹور نش چھن گرے یہ لسٹ بن ٹور نش چھ ہوس دپان ابا میانے کرہن ابیا بیاک دن میانے سفید بیاک دن میانے نیول اس دن ژتجی دن ابیا ٹھاڑن بلکہ بہ ون تہ اڑ تور گھن تم تت باجما نماز ات لگان یم اڑ نماز ٹائمس تو شاپنگ پہ ہتا سہ زندگی ہند توبہ اخ تور گھس یل تت پہ انسان باجما نماز پت کر پڑ یہ سوچ لائق کت بہرحال تت گھس کر وقتس قدر زیتون گھس ان کثرت سان تور اور گھر مز گئی زیتون پہ رب کھان تریم قسم اتوری سینین قسم چھم توری سینا پہاڑک کمیک جبل تو گو پہاڑ
تور تہِ گوٚو پہاڑ. البتہ اکھ پہاڑ قٕسم گوٚو یُس سُہ ننٛگہٕ چھُ آسان یتھ نہٕ نیٖج وغیرہ گاسہٕ آسان کینٛہہ, بیاکھ پہاڑ گوٚو یُس گاسہٕ ورٲے چھُ آسان, بیاکھ گوٚو یُس گاسہٕ ہیٚتھ چھُ آسان. تہٕ دۄنوٕنی خٲطرٕ چھُ الگ الگ لفظ, أکِس چھُ گوٚمُت جبل استعمال, بیٚیہِ یُس تور. البتہ یُس اتھٮ۪ن چھُ تور استعمال گوٚمُت, یہِ چھُ خاص اکھ پہاڑ یتھ پٮ۪ٹھ موسیٰ علیہ الصلوۃ والسلام اللہ تعالیٰ سۭتۍ اوس ہم کلام گژھان. او طور سینین, ضروٗری کتھا, اتٮ۪ن توٚر فِکرِ اللہ تعالیٰ اوس موسیٰ صٲبس سۭتۍ محبت, اور یتھ پہاڑس سۭتۍ پہاڑس پٮ۪ٹھ موسیٰ صٲب اوس رۄبس سۭتۍ ہم کلام گژھان, سُہ پہاڑ تہِ کیاہ چھُس. اتٮ۪ن آیہِ اسہِ سمجھ موسیٰ صٲبس چھِ شان ٲسمٕژ واریاہ. ییٚلہِ اسہِ موسیٰ صٲبٕنۍ شان پٔر, خبر یتھ اُمتس منٛز گژھِ ہا خیال, اما سٲنِس نبی صٲب سُنٛد قسم چھُنا اللہ تعالیٰ ہن سُنٛد مسلے مۄکلٲیِتھ. بیٚیِس آیتہِ منٛز وَهٰذَا الْبَلَدُ الْأَمِينُ, یا رسول اللہ صلی اللہ علیہ وسلم قسم چھُم تُہنٛدِ شہرُک مکُک, اتہِ چھُ تُہنٛدۍ قدمہِ مُبارک پیوان. اللہ اکبر, یعنی تورِ سیٖناہس پٮ۪ٹھ چھُ موسیٰ مےٚ سۭتۍ ہم کلام گژھان, تُہنٛدِ شہرُک قسم چھُم اتہِ چھُ تُہۍ حظ یا رسول اللہ. اتٮ۪ن آو سمجھ اللہ تعالیٰ ہس کوٗتاہ محبت چھُ رسول اکرم صلی اللہ علیہ وسلم سۭتۍ. ژور قسم کھٮ۪تھ اللہ تعالیٰ فرماوان, لَقَدْ خَلَقْنَا الْإِنسَانَ فِي أَحْسَنِ تَقْوِيمٍ, بے شک لا شک بہترین خوٗبصوٗرت اندازس منٛز چھُ مےٚ بنومُت کُس, حضرتِ انسان. اللہ تعالیٰ چھُ ٹوٹھ انسان, امی گژھِ رۄبس کُن فضل شُکُر گُزٲری کَرٕنۍ, رۄبا ژےٚ چھِ تھا أسۍ پٔزۍ پٲٹھۍ کیاہ بَنٲومٕتۍ اِنسان. دوٚیِم شُکُر, یا اللہ شُکُر چون, ژےٚ چھُتھ بَنٲومٕتۍ أسۍ اُمتی حضرت رسول اکرم صلی اللہ علیہ وسلم. اللہ اکبر, نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ چھِ أسۍ اُمتی, تۄہہِ چھَنہٕ پَتہ یہِ کوٗتاہ بوٚڑ انعام چھُ اَسہِ پٮ۪ٹھ رۄب سُنٛد. انبیاء علیہم الصلوۃ والسلام ٲسۍ دُعا کَران, رۄبا اَسہِ بَناو تہٕ اُمتی کُہُنٛد رسول اکرم. اَسہِ پیوٚو دُعا منٛگُن, أسۍ زٲے, أسۍ گٔے تھوڑا بٔڑۍ پَہنۍ, اَسہِ وُچھ, اَسہِ پرٛزنو ماسٹرن نِش, گَرِکٮ۪ن نِش, أسۍ چھِ اُمتی رسول اکرم. نہ دُعا, نہ سُفٲرِش, نہ رِشوت, بِن مانگے کوٚر رۄبن فضل. اَمیُک مطلب گوٚو اللہ تعالیٰ ییٚلہِ نبی صٲب ٹٲٹھ چھِ, أسۍ تہِ چھِس نہ ٹٲٹھ. نبی اکرم صلی اللہ علیہ وسلمس کُن یتھ یتھ چیٖزس نسبت چھُ, تتھ تتھ چیٖزس سۭتۍ چھُ اللہ تعالیٰ ہس محبت بے پناہ. شان بٔڑ نبی, شان ٲسٕکھ اللہ تعالیٰ ہن کٔرمٕژ عطا. اللہ اکبر, تِہُنٛد مقام, تِہنٛز شان, تِہُنٛد مرتب, سُہ کیاہ ہیٚکہِ حافظ صٲب, مولوی صٲب, مُفتی صٲب, کانٛہہ مُفسِر یا کانٛہہ محدِث بیان کٔرِتھ پتہٕ دٔپۍ مےٚ کوٚر حق ادا تمہِ شانُک. لا یمکِنُ ثنا کما کان حقا بعد از خدا بزرگ تُعی قصے مختصر. اکہِ ساتہٕ ٲسۍ کیٚنٛہہ صحاب صٲب مسجد پاکس منٛز تشریف فرما, یِمن صحاب صٲبن اوس انتظار رسول اکرم صلی اللہ علیہ وسلم ہُنٛد. اکھ صحاب صٲب گوٚو کھڑا, تۄہہِ چھا ذہن ییٚتی, بلاے لگو تٔتھی پکہٕ دھیان ییٚتی. یہِ صحاب صٲب چھُ باقین صحاب صٲبن فرماوان, ہیا تۄہہِ بوزناوہو بہٕ عجیٖب کَتھ اکھ. تِمو صحابہِ صٲب فرمُس, تَل سا وَن, تَل سا وَن. یہِ صحابی چھُ یِمن فرماوان, دَپان چھُکھ, تۄہہِ چھا پتہ رۄب سُنٛد دوس کُس چھُ, یِمو ووٚنُس کُس. أمۍ صحابہِ صٲبن فرموُکھ, ابراہیم خلیل اللہ. یِمو پوٚر سبحان اللہ, عجیٖب کَتھ, رۄب سُنٛد دوس. بیاکھ صحابہِ صٲب گوٚو کھڑا, تٔمۍ فرموُکھ, ہیا بہٕ وَنہو تۄہہِ اَمہِ کھۄتہٕ عجیٖب کَتھ, یہِ نَے تَتھ کَتھِ نِش چھُ زیادٕ کِہیٖنۍ. تِمو فرمُس, وَن سا. یہِ صحابی چھُ یورٕ فرماوان یِمن, تۄہہِ چھا پاے موسیٰ صٲب اوس کلیم اللہ, سُہ اوس رۄبَس سۭتۍ ہم کلام گژھان دُنیاہَس منٛز. صحاب صٲبو کوٚر سبحان اللہ, عجیٖب کَتھ چھِ. بیٛاکھ صحاب صٲب گوٚو کھڑا,
هيا بابوزنا ام كود اجيب كات ترسوان يجوك فرماون عيسى سبوس روح الله سوس ربن كرمت ماجنش بود بغير باب كي شوريال زي مالش ماجنش عيسى سبوس ربن كرمت ماجنش بود پن قدرت سيد ربن بغير باب كي مريم اسنش اسن بود كرمت عليه السلام صحاب سبو كر سبحان الله بیاکھ صاحب سب گو کھڑا حیا تۄہہِ چھا پتہ بابوز نا امہِ کھۄتہٕ عجیٖب کتھ کیاہ حظ پتہٕ چھُ صاحب صٲب فرماوان آدم علیہ الصلوۃ والسلام اوس ربن کوٚرمُت بغیر باپ کے اور بغیر ماں کے پیدا نہ اوس مول نہ اوس صاحب صٲبو کوٚر سبحان اللہ وۄنۍ ہے ہن نہٕ یہِ وننہٕ یوت کہِ سٲنِس نبی اکرم صلی اللہ علیہ وسلمس کیاہ خصوٗصیت چھِ یِم ٲسۍ نہ ونن وٲلی قورن تشریف رسول اکرم یِم گٔے خاموش موٗڈ چھُنہ خراب گژھنٕے کیازِ یِمو دوٚپ ہاے افسوس وٕچھ اَسہِ کوٚر سارنٕے نبین ہُنٛد تذکر اَسہِ دیُت پنٛنِس نبی صٲبُن یِمن بِچارٮ۪ن گوٚو یہِ تھوڑا محسوٗس وۄنۍ بِچٲرۍ بیٖٹھا یِم ژھۄپہٕ کٔرتھٕے نبی اکرم صلی اللہ علیہ وسلم ترٛووُکھ مُسکُراٹ فرمایکھ صحابہ یِم تۄہہِ پانہٕ ؤنۍ کَتھٕ ٲسِو نہ کران مےٚ بوٗزوٕ سورُے مےٚ کیاہ بوٗزوٕ وۄنۍ گٔے یِم زیادَے پریشان وۄنۍ کیٛاہ کَرو کیٛازِ اَصٕل منٛز آیہِ یِمَن سُہ مطلب یِم بِچٲرۍ چھِنہ سۄ شرم اَکہِ اعتبار یِوان کیٛازِ یِمَن اوس اِکرام اَدب نبی اکرم صلی اللہ علیہ وسلم محبت اوس نبی اکرم صلی اللہ علیہ وسلم فرمُکھ مےٚ بوٗز سورُے یہِ تۄہہِ ووٚنوُ یِمَن تہِ چھَنہ پَے اَسہِ چھُ پنٛنِس نبی سُنٛد تذکر کَرنُے یہِ گوٚو کُنہِ زیادٕ پَہَن مُشکِل نبی اکرم صلی اللہ علیہ وسلم فرمُکھ صحابہ کٕہٕنۍ پَرواے چھُنہٕ یہِ تۄہہِ ووٚنوُ یہِ چھُ برحق یہِ چھُ پوٚز تۄہہِ نَے غلط کِہیٖنۍ ووٚنوُ پَتہٕ فرمُکھ صحابہ تۄہہِ فرمووُ ابراہیم خلیل اللہ ہے بے شک وہ اللہ کا دوست ہے صحابہ تۄہہِ فرمووُ موسیٰ کلیم اللہ ہے بے شک ایسا ہی ہے صحابہ تۄہہِ فرمووُ عیسیٰ کو اللہ نے بغیر باپ کے پیدا کیا بے شک ایسا ہی ہے صحابہ تۄہہِ فرمووُ آدم علیہ السلام کو اللہ نے بغیر ماں باپ کے پیدا کیا بے شک ایسا ہی ہے وۄنۍ بوٗزوا أسۍ کٕم گٔے یِم تۄہہِ بٕتھِ کٔنۍ چھِ صحب صٲبو کوٚر عرض فدا کہ اُمی و ابی قدمی کہ یا رسول اللہ صلی اللہ علیہ وسلم ہتا سون مول موج لوٚگ یا بلاے اہن حظ فرمٲے حظ تُہۍ کٕم چھُو نبی اکرم صلی اللہ علیہ وسلم فرمو بوٗزِو تۄہہِ چھا پتہ روزِ محشرس منٛز جنتٕچہِ کۄنٛز کَس کَرِ اللہ تعالیٰ حوالہٕ کَس حظ فرموُکھ مُجی محمد رسول اللہ صلی اللہ علیہ وسلم پتہٕ فرموُکھ ولا فخرا مجھے اس پر فخر بھی نہیں ہے پتہٕ فرموُکھ صحابہ تۄہہِ چھا پاے جنتُک دروازٕ کُس کھس کھٹکھٹایہِ گۄڈٕ مےٚ محمد رسول اللہ ولا فخرا مجھے اس پر فخر نہیں ہے صحابہ تۄہہِ چھا پتہ جنتس منٛز کٕہٕنۍ قدمے مُبارک گژھن گۄڈٕ دٲخل کٕہٕنۍ حظ فرموُکھ محمد رسول اللہ صلی اللہ علیہ وسلم کے ولا فخرا اور مجھے اس پر فخر نہیں ہے صحابہ تۄہہِ چھا پتہ قیامتس منٛز کس چھی گۄڈنیتھ شفاعت کرنُک اجازت دِن کس حظ فرموُکھ مجھ محمد رسول اللہ کو صلی اللہ علیہ وسلم ولا فخرا صحابہ مجھے اس پر فخر نہیں ہے صحابہ تۄہہِ چھا پتہ گۄڈنیتھ کٔمۍ سٕنٛز شفاعت سُفٲرشی قبوٗل کرنہٕ کٔمۍ سٕنٛز حظ فرموُکھ مجھ محمد رسول اللہ کی ولا فخرا اور مجھے فخر نہیں ہے فرموُکھ صحابہ آپ کو پتہ ہے روز محشر میں شفاعت کا جھنڈا کس کے ہاتھ میں ہوگا کس کے یا رسول اللہ فرموُکھ مجھ محمد رسول اللہ کے ہاتھ میں ولا فخرا اور مجھے اس پر فخر نہیں ہے پتہٕ فرموُکھ صحابہ تۄہہِ ٲسِو ونان باقٕے نبی اب سنو باقٕے نبی اور مجھ میں فرق کیا ہے فرموُکھ انا قائد المرسلین میں آدم سے عیسیٰ تک جتنے نبی دنیا میں آئے میں ان تم کا سب کا قائد ہوں سب کا سرخیل ہوں سب کا سردار ہوں وانا خاتم النبیین میں آخری نبی ہوں لا نبی بعدی میرے بعد کوئی نبی نہیں آئے گا ولا فخرا مجھے اس پر بھی فخر نہیں ہے فخر چھُنہٕ کینٛہہ یہِ شان اللہ اکبر بلکہِ بہٕ چھُس یہِ ونان جگر گوش نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز شان عظمت مقام سمجھنہٕ خٲطرٕ پر قرآن کیٛاہ پر رُستُم سٕنٛز دٔلیٖل نہٕ
ناولہٕ مہ لاگ پرنہِ، شیکسپیر مہ لاگ پرُن، جون ایلیا نہٕ، کہانی تہٕ داستان نہٕ، قرآن پٔرۍ دیو نبی سٕنٛز عظمت یی سمجھ. قرآن پاک کھول، اکھ اکھ پارہ. بعض حضراتن نزدیک چھُ قرآن پاکس منٛز 666 آیت، 7 منزل، 114 سورہ، 540 رکوع، 66 مکی، 28 مدنی. اکھ اکھ لفظ، اکھ اکھ آیت رٹُن، لگاو ڈوٗج قرآنس منٛز. کیاہ لگاو؟ ڈوٗج لگاو ڈوٗج تتھ عشقس منٛز. اکھ اکھ لفظ دی بارو طور محمد رسول اللہ کون ہے. سورُے قرآن چھُ نبی سٕنٛز مدح ثنا. اللہ اکبر. سورُے قرآن اگرچہِ بظٲہر چھُ مسلہٕ لیکھِتھ نٮ۪مازِ ہُنٛد، نیر لگاو ڈوٗنج اکھ. مُفسرین فرماوان قرآن پاک کِس أکِس أکِس لفظس چھُ اکھ معنی ظٲہری بیاکھ بٲتنی. بہٕ چھُس دَپان ظٲہرس نیری مسلہٕ نٮ۪مازِ ہُنٛد، بٲتِن چھُ نبی سٕنٛز تعٲریٖف. ہیا ژےٚ چھُے سمجھس یِوان؟ تراو سا لایٹ یلہٕ، اِنوٲٹر چھُو ییٚتہِ؟ دِیو سُچ رژھا. تۄہہِ چھا ذہن ییٚتی؟ قرآن پاک چھُنہ قرآن پاک؟ سۄ چھِ مےٚ تہِ پاے ژےٚ تہِ پاے، سُہ چھُ سورُے نبی سٕنٛز مدح کران صلی اللہ علیہ وسلم. چھا بہٕ چھُسٕے دَپان قرآنہِ پاک پرنہٕ برونٛٹھ چھُنہ پیٚوان پَرُن نورانی قاعدہ؟ چھا درسگاہن مکتبن منٛز؟ تۄہہِ گژھِ سہل سَمجھُن کیازِ تۄہہِ چھُو نہ ییٚتہِ ڈلوَن درسگاہ نزدیٖکٕے. چھا تُکُن چھُو گژھان؟ نظرا گُزرا گژھِ دِنۍ کِنہٕ اہن حظ یوت چھُ کَرُن؟ بہٕ کَرناو وٕنہِ اٮ۪ٹٮ۪نڈٮ۪نٕس ییٚتھٕے. تہٕ بہرحال گۄڈنٮ۪تھ چھِ پَرناوان دارالعلوٗمَن منٛز نورانی قاعدہ. کیٛاہ؟ الف با تا تا چھا سبق؟ الف با. بہٕ چھُس دَپان نیر ہاے سبا، لگا ڈوٗنج اکھ. ژٕ پرٛژھ الفس الگ تنہٲیی منٛز رۄبس، دَپ مےٚ کر قرآنُک عشق عطا، مےٚ وال اتھ مٲدانس. کیاہ وال؟ امِچ بٲتنِیت کر مےٚ عطا. کمِچ بٲتنی؟ قرآنٕچ بٲتنی اگر کانٛہہ وَنہِ نہ بہٕ ووتُس اتھ بٲتنس منٛز، سُہ چلہِ. ہُہ شیطٲنِل نہٕ، شیطٲنِل نہٕ، ییٚتی چھُکہٕ. قرآنی بٲتنی اگر وَسہِ قرآنس منٛز، نیر الفس وَن، دَپُس الف مجھے بتاو میرا نبی کون ہے. الف دی بارو، ییٚلہِ بٲتنِیت آسہِ دَپہِ اللہ کا رسول ہے. باسے پوٗچھو نبی کون ہے، بادی بارو دَپہِ برکت والا ہے. تاسے پوٗچھو میرا نبی کون ہے، تا پُکار اٹھے گا تاجدار مدینہ ہے. ساسے پوٗچھو نبی کون ہے، سا پُکار اٹھے گا سروت والا ہے. جیم سے پوٗچھو نبی کون ہے، جیم پُکار اٹھے گا جلیل القدر ہے. ہا سے پوٗچھو نبی کون ہے، ہا پُکار اٹھے گا حبیب خدا ہے. خا سے پوٗچھو نبی کون ہے، خا پُکار اٹھے گا خاتم النبیین ہے. دال سے پوٗچھو نبی کون ہے، دال پُکار اٹھے گا دلیل خدا ہے. زال سے پوٗچھو نبی کون ہے، زال پُکار اٹھے گا ذالکل کتاب لا ریب فیہ پڑھانے والا تھا. راہ سے پوٗچھو نبی کون ہے، راہ پُکار اٹھے گا رحمت للعالمین ہے. زا سے پوٗچھو نبی کون ہے، زا پُکار اٹھے گا زیشان والا نبی ہے. سین سے پوٗچھو نبی کون ہے، سین پُکار اٹھے گا ساقی کوثر ہے. سین سے پوٗچھو نبی کون ہے، سین پُکار اٹھے گا شافی محشر ہے. ساد سے پوٗچھو نبی کون ہے، ساد پُکار اٹھے گا صادق و امین ہے. زاد سے پوٗچھو نبی کون ہے، زاد پُکار اٹھے گا ضعیفوں کا والی ہے. تا سے پوٗچھو نبی کون ہے، تا پُکار اٹھے گا طاہر و مطہر ہے. زا سے پوٗچھو نبی کون ہے، زا پُکار اٹھے
اٹھے گا، ظلم کو مٹانے والا تھا، عین سے پوچھو نبی کون ہے، عین پکار اٹھے گا علم والا نبی ہے، غین سے پوچھو نبی کون ہے، غین پکار اٹھے گا غریبوں کا ملجا تھا، فا سے پوچھو نبی کون ہے، فا پکار اٹھے گا فقیروں کا والی تھا، قاف سے پوچھو نبی کون ہے، قاف پکار اٹھے گا قبلہ کی ہدایت دینے والا تھا، قاف سے پوچھو نبی کون ہے، قاف پکار اٹھے گا کرامت والا نبی ہے، لام سے پوچھو نبی کون ہے، لام پکار اٹھے گا لوح و قلم والا ہے، میم سے پوچھو نبی کون ہے، میم پکار اٹھے گا محمد الرسول اللہ ہے، نون سے پوچھو نبی کون ہے، نون پکار اٹھے گا نور ہدایت والا ہے، واو سے پوچھو نبی کون ہے، واو پکار اٹھے گا وصالت والا نبی ہے، ہا سے پوچھو نبی کون ہے، ہا پکار اٹھے گا ہدایت والا ہے، یا سے پوچھو نبی کون ہے، یا پکار اٹھے گا یکتا زی شعور و شار شعور والا نبی ہے۔ اللہ اکبر۔ الف پیٹ یا ہستائن سوری قرآن چھو نبی سنز مدہ صلی اللہ علیہ وسلم، نبی سب شان مقام مرتب، یہ سب مختصر ون بلائی لگے کیز یوتان اس پنس نبی سن تعارف گھ ایتھسٹ بن لک ہایا کیا بن یوتان اس پنس نبی سن تعارف گھ یہ بن لڑکہ احسائی بن اما پریزن اما پڑھو زا پنس نبی سن شان جگر گوشا یل سے مقام لگی نا پائی، حالانکہ نبی اکرم صلی اللہ علیہ وسلم سن جوان چھ ٹنلی نبر گھن نا یم ستن دہن مز مذہب بدلاون گھن ہو گو عام، اس تہ بوزن چھ نا سان کور چھ نبر ہو کر سو گو عام، زنا چھ بوڑ جرم، بدکاری چھ بوڑ جرم، تت چھ انکار، مگر کم از کم ایمان چھ نا سلامت روزن، اس وقت واریہ وری ون سان کور چھ نبر ہو کر بالکل غلط چھ کر ات پہ کلپہ بنام چھ، مگر سان جوان یم تت ایمان سن ترائت، حالانکہ عمر فاروق رضی اللہ عنہ اکہ ساتھ انک تورات کیم ورق پتہ لگک نبی اکرم صلی اللہ علیہ وسلم بتھ کن پڑھ کیا لگک نبی صبس آو جلال کیا اس پتہ فرمویس عمر ساوکھا موسیٰ صٲب تورات میں بوزنونی، پتہ فرمویس اگر آز موسیٰ صٲب تہ یی تمس تہ مے پتہ پتہ پکن، اور اگر لکھ کیا اگر مے ترت موسیٰ صٲبس کن گھن یم سات بت آس حیات تتھی گمراہ گھن حیا بلائے لگے کیا گھن ٹھک یہ دت نش گھن قائل ٹھیک پی چنس نبیس کو شان چ۔ اللہ اکبر۔ نبی صاحب شان مقام مرتب، اللہ اکبر۔ مہراج سفر واتو نا واریہ وری بوزن، ہاں تہ چھو نا بوزمت نبی صاحب صلی اللہ علیہ وسلم کھت مہراجس مسجد اقصاس مزہ انتظارس ویلکم کرن خاطر آدم صحیح ساتک اک لچھ ژوہ ساس انبیاء، اللہ اکبر، اور نبی صاحب ثی مسجد اقصاس مز تمام نبی گئی دیدار مصطفیٰ ست مشرف، حالانکہ نت بزرگی ول نبی آدم صاحب ابراہیم خلیل اللہ جدی امجد بعض ضعیف روایتن من جبریل امین دت اذان کیا دن، حالانکہ مو پہ ہیکن استدلال کرت کہ روایت تم تہ ون مے یوہی استدلال کرن کی عقید کرن ثابت کیاز تمو من باسے نا مے صحیح روایت کہین تم زوفس پیٹھ یوت، البتہ یہاں صحیح اتھینٹک حدیثو ست اور اتھینٹک کتابو ست ثابت اک لچھ ژوہ ساس انبیاء جبریل امین کر دست مبارکس تھف یا رسول اللہ صاحب امامت ہیکن ونکس تہ ورائے کہین کرت کیاز تہ حض ربس بناون امام الانبیاء، مقتدی گھ بن آدم زی ساتک اک لچھ ژوہ ساس انبیاء، امام بنو تی بس اک، یہ کت مقام دعوت فکر ہے پوری دنیا کی یہودیت کو، پوری دنیا کی عیسائیت کو، آپ ہمیں دکھاؤ قیامت تک عیسیٰ علیہ الصلوۃ والسلام کے طریقے جو آپ کی زندگی کی رہبری کرے، گائیڈنس کرے،
آپ موسیٰ علیہ السلام کی لائف ہمیں دکھا جو آپ کو قیامت تک رہبری کر رہی ہے، ورنہ آ جاؤ ہمارے در پر، ہم آپ کو دکھائیں گے اللہ کے نبی نے پانی پیا کتنے گھونٹ میں پیا، یہ بھی کتاب میں موجود ہے. سٲنِس نبیس کس ریشہِ مبارک سفید، یہ بھی موجود ہے. سون نبی صاحب مسواک کرن کس قسم کرک، کم دستی مبارک سے کم ساد کرک، دوہس کس لٹش کرن، یہ بھی موجود ہے. یل اخ مور مسواک مور لکڑ یل تش موجود، اللہ اکبر، اس در پر آپ کو ملے گا نبی کا در. بچہ جنم لیتے سے قبر تک اور قبر سے آگے روزے محشر میں کیا ہوگا ہمارے نبی نے بیان کر کے رکھا ہے، جنت میں کیا ہوگا، جہنم میں کیا ہوگا، جہنم کیسی ہے، جنت کیسی ہے، ہمارے نبی نے ایک ایک چیز کھول کے رکھ دی ہے. عالمی نبی اس عالمی تربیت کر رکھ. نبی اکرم صلی اللہ علیہ وسلم فرمو صحابہ فرمو پرت کانس نبی اس اللہ تعالیٰ کو رکھ حوز آتا، ہاں بلائی لگی کیا کروں، حوز عطا فرمک اشتا حوز کرنا تھا. حوز کوثر سنا یش قرآن پاکس مس ان اعطیناک الکوثر، یا رسول اللہ صلی اللہ علیہ وسلم اس حاز کرو تو کوثر عطا، کیا کوثر، کوثر چھ وارہ معنی مفسرین لکھمت، ہاں اکھ معنی گو خیر کثیر، علمس مس برکت، عمل مس برکت، ہاں معجزات، کمالات، حسن، بہرحال یہ زوٹ اخ ٹاپک، البتہ خاص چھ اتن مراد حوضے. پتہ فرما نبی اکرم صلی اللہ علیہ وسلم تمام انبیاء علیہ الصلوۃ والسلام بہن روز محشرس مز پنن حوضن پہ کیا بہن، ہیا بلائے لگے یہ چھ کا پنن پدمک پریت کان نبی چاو نائے پنس امتس کیا فرمک اشت چاو ناو. پتہ فرمک صحابہ اس میون حوض چھنا فرمک دود کھوت زیادہ سفید، ماش کھوت زیادہ میوٹ، اس اکہ لٹہ دام چی جنتس مز گھن پتہ لگس نا تریش، ہاں جنتس مز چن تیل تو پتہ تھی نہر واریا چین مگر بچ موجب نا پتہ چن شوق موجب کی بچ آس مٹمت حوض کوثر سی پہ جنت اس پہ جنتس مز تم نہر چن دود نہر آن الگ ماش نہر آن الگ ہاں شرابن تہورا آبہ حیات سہ آس پہ شوق کیا آس شوق نت آس شکم شعری کت گ حوض کوثرس پہ دود سہ آس نا فرمک تتہ چانا اس پان تریش. پتہ فرمک صحابہ حدیث پاکن مز فرمک تہ چھا پتہ زیادہ کندس حوضس پہ آس بھیڑ، فرمک سنس کم حساب حض. پتہ فرمک صحابہ روز محشرس مز کر اللہ تعالیٰ تمام نبی ہنز امت جمع، فرمک پتہ گھ صف بندی کیا گھ کتہ صف اکھ ہتھ تو وہ صف لگن کت، فرمک شیت صف آسن میانہ امتک، ژتجی صف آسن باقین نبی ہز امت. سبحان اللہ کس صف صحاب صبو کر عرض یا رسول اللہ صلی اللہ علیہ وسلم تشہ ذہن یہ تھی تھی کت کٹ پرزنوک یتھان لکن مز پن امت، فرمک بڑا آسان پہ پہ دک مثال کیا دک بلائے لگا نبی صاحب صلی اللہ علیہ وسلم مثالوں سے سمجھا کیا سمجھا اللہ اکبر. فرمک صحابہ مے ون تو اگر اکس نفرس گڑ کھول ام ترم تم مدانس مز رچن مگر صرف گڑ کرہن کت، فرمک امس ات مز کی گڑ رل کی گڑ کم کلیل اور تم گڑین زنگ ٹور سفید کل سفید، یم سفید زنگ ول گڑ گھن کرہن گڑین من ثارن مشکل کن آسان گھن نا آسان، فرمک مین امت آ چمکن بہ پریزن پانے کت کٹ حس، فرمک یمو آس نا نماز پڑمت نماز ست آسک نا وضو کورمت وضو ست آسن بت چمکن نڑ چمکن کھور چمکن بہ پریزن پانے پھلن پھلن نماز گزار مین امتی کیا پریزن تم آسن چمکدار بے نماز کس پریزن ہاں استغفر اللہ
تم وتن روشیاہی مز کت مز یہ قرآن پاک ژوٗرِم پار کھوٗلِو گَرِ دوٚیِم پیج کھوٗلزیو یوم تبیض وجوه وتسود وجوه فأما الذين سودت وجوههم أكفرتم بعد إيمانكم فذوقوا العذاب بما كنتم تكفرون وأما الذين ابيضت وجوههم ففي رحمة الله هم فيها خالدون الله تعالى فرماون باز بُتھِ آسن نپ نپ کران چمکن چمکدار اللہ اکبر رب تُلِن اسہِ تہِ تِمنٕے سۭتۍ پتہٕ فرماوان رب تۄہہِ چھا پاے تِم کیاہ آسن کران تِمن کیاہ خصوٗصیت آسہِ وجوه یومئذ مسفرة ضاحكة مستبشرة تِم آسن اسوٕنۍ گِندوٕنۍ تِمن آسہِ سُہ اسُن بٕتھِن پٮ۪ٹھ کیاہ آسیکھ اما کرن کیاہ آسن قرآن پاکس منٛز الا ربها ناظرة یِم نٮ۪ماز گُزار آسن رۄبَس وٕچھان رۄب آسہِ یِمن وٕچھان اللہ سُہ عالم کیاہ آسہِ ہیا ییٚتی چھُکھ یہِ گژھِ نہ شوق آسُن رۄب سٕنٛدِ دیٖدارُک نہ شۄنٛگ ژٕ دَہہِ بَجہِ تانۍ یہِ گژھِ شوق آسُن رۄب سُنٛد دیٖدار اللہ اکبر اصل منٛز گژھِ رۄبَس مۄنٛگُن کیاہ گژھِ رۄبا پَنُن دیٖدار کٔرزِ عطا اصل چھُ مٲدان کیاہ آسان مٲدان رۄب سٕنٛدۍ عشقُک مٲدان چھُ الگ أڑۍ چھِ أتھۍ منٛز ڈُبِتھ گژھان کیاہ تِمن چھُ آسان صرف رۄب سُنٛد محبت تِمن چھُ آسان صرف اِلہ اللہ لا الہ الا اللہ رۄب سُنٛد محبت غٲلِب اَڑٮ۪ن چھُ گژھان نبی اکرم صلی اللہ علیہ وسلم ہُنٛد محبت غٲلِب تِم چھِ صرف دروٗد خٲنی پٮ۪ٹھ تِمن چھُنہٕ بَتَے وَسان یوٚتانۍ نہٕ دروٗدٕ دروٗد خٲنی کَرن رسوٗلِ کٔریٖم محبت تِم چَن نہٕ ترٛیش گِلاس گۄڈٕ کَرن مولوٗم اَمن نبی صٲبُن طٔریٖقہٕ کیٛاہ اوس ترٛیش گِلاسَس منٛز تِم لاگن نہٕ پَلو گۄڈٕ دَپن نہ أسۍ وٕچھو نبی صٲبن کِتھ کٲٹھۍ چھُ لوگمُت تۄہہِ چھا سَمجھَس یِوان تِم کھٮ۪ن نہٕ بَتہٕ تِم کَرن گۄڈٕ مولوٗم اَصٕل عاشقے نبی گٔے تِمٕے یِم نبی سٕنٛز اکھ اکھ اَدا تھاین محفوٗظ تَتھ پٮ۪ٹھ کَرن عمل نَتہٕ دِکھ کرٛٮ۪کہٕ ترٛیش چھےٚ کھوڑِ اَتھ نَتہٕ دِکھ کرٛٮ۪کہٕ پَتہٕ وَتیکھ دَہہِ بَجہِ سُہ گوٚو ڈرٛاما کیٛاہ گوٚو ڈرٛاما اَڑٮ۪ن چھُ گژھان رۄب سُنٛد محبت غٲلِب اَمی اوس علامہ اقبال رۄب سُنٛد محبت کُس غٲلِب پَتہٕ اوس دِوان شعرَس منٛز کرٛٮ۪کہٕ کیٛاہ اوس دَپان دَپان اوس جنت سلامت رہے زاہِدوں کو رۄبَس حظ مُخاطب گٔژھِتھ وَنُن کیٛاہ جنت سلامت رہے زاہِدوں کو یعنی جنت گوٚو یِمَن عبادت گُزارَن کٕمَن رۄبا ہمے تو آپ کا سامنا چاہیے اَسہِ گژھِ آسُن چون دیٖدار کیٛاہ اللہ اکبر اَتھ منٛز چھُ گہرٲیی چھُ رۄب سٕنٛدۍ عشقُک شوق دیٖدارُک شوق اَڑٮ۪ن چھُ گژھان نبی سُنٛد محبت غٲلِب کٔمۍ سُنٛد تِمن کَتہِ چھُ پَتہٕ جنت تہٕ باسان گوٚو نبی سُنٛد یِتھ کٲٹھۍ حضرت محمود صٲب دالُم دیوبندٕکۍ سرخیل یِم بٲنی ٲسۍ تِمن گوٚو عشقہِ نبی غٲلِب تِم ٲسۍ پَتہٕ جنتس وَنان مُخاطب کیاہ اے جنت تُج مےٚ ہوٗرو قصوٗر رہتے ہے میانے مانا ضروٗر رہتے ہے کَتھ ٲسۍ وَنان جنتس اے جنت تُج مےٚ ہوٗرو قصوٗر رہتے ہے میانے مانا ضروٗر رہتے ہے آج جنت میرے دِل کا طواف کر مُج مےٚ حضوٗر رہتے ہے اللہ اَڑٮ۪ن چھُ گژھان قۄرانُک عشق غٲلِب بہرحال نٮ۪مازِ گُزارن مُتعلِق کیٛاہ الا ربها ناظرة یِم ٲسۍ تَتھ سجدس منٛز تہٕ مُلاقات کران اللہ اکبر تَتہِ تہِ آسن کَس کُن وٕچھان بیٛاکھ طبقہٕ آسہِ یو مطلب یہِ دوٗجوٗ وَتَس وَ دوٗجوٗ نہ حظ ژٕنہِ آسن مٔتھِتھ نہ حظ سِیٲہی روے سِیٲہی استغفر اللہ جُرُم گۄناہ شراب پھُکی حرام کٲری بے نمٲزی سٲرٕے آسہِ أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ نحوست وجوٗہ یوم عیدن علیہا غبرہ ترحقہا قطرہ اوہ کرٛہنیر روے سِیٲہی نہ حظ تبٲہی آسہِ تبٲہی کیٛاہ اللہ تعالیٰ مہ تُلِن تَتھ بٕتھِس سۭتۍ وٕچھو جِگر گوشا بَلایا لَگے دُنیاہَس منٛز کانٛہہ سفید چھُ کانٛہہ کرٛہُن چھُ یہِ چھُنہٕ مَسلہٕ نہ نہ کانٛہہ چھُ کانٛہہ زیوٗٹھ کٲنٛسہِ چھُ کانٛہہ ژھوٚٹ یہِ چھُنہٕ مَسلہٕ کانٛہہ چھُ أمیٖر کانٛہہ چھُ غریٖب دُنیاہَس منٛز چھِنہٕ یِم چیٖز کَران ڈِپٮ۪نٛڈ ایک ہی صف مےٚ کھڑے ہو گے محموٗدو ایاز نہ کویی بنٛدا رہا نہ کویی بنٛدا نواز دُنیاہَس منٛز چھِ سیم
دنیاس منچ سوی وقار وول ان اکرمکم عند اللہ اتقاکم جمس تقوا سچ ربس نش ٹوٹ پرہیزگار نت تم نا بش پھلوئن مسلک سی چھک بین مز بش پھلوئن مسلک سی چور شراب اڑن کم عادت ہے بش اسی انون ہوت مسلک کتھ ہوت پھکی کم چھکا کران اہن حظ وہ کیا کرا تاز غربت پھکی کم تو کر بش ہوت ہے کیا کری مسلک پھکی والی ہند مسلک پھکی شراب والی ہند مسلک کیا چھ سود کھورن ہند مسلک کیا بین ماجن ہند مسلک کیا بین ماجی امس کیا کرک ث یہ مسلک دنیاس مز ربس ٹوٹ ان اکرمکم عند اللہ اتقاکم یمس تقوا خوف خدا جلوتن تو خلوتن مز کھوچ پروردگارس بلائے لگے یہ چھکا جلوتن تو خلوتن مز باقی چھن دنیاس مز سفیدی خوبصورتی ناو کرہون چھن بدصورتی ناو ہاں اگر سفیدی خوبصورتی کا نام ہوتا کفن کو دیکھ کے ڈر پیدا نہ ہوتا کفن چھا سفید کھوژن کیا چھوس یہ خوبصورتی اگر کالا ہونا بدصورتی کا نام ہے کعبہ کو دیکھ کے ڈر سکون نہ ملتا کیس کعبس آز تو گلاف کس لگت کرہن البتہ ربس گھس منگو ربا قیامتس مز تلز نوری یہی مز تلز اس چمکدار اللہ تعالیٰ دن نجات خاص کر ضروری کتھا تیت دیدار تو کرن نبی صوبن چھنا تم چشمہ چھنا بنانے اڑی حض وتن این کیا وتن یہ قرآن پاکس مز ونحشرهم یوم القیامۃ علی وجوههم عمیا وبکما وصما این زڑ چڑ قیامتس مز نہ حض نبی سن چہرے انور تو ہائک نا پروردگار استغفر اللہ ومن اعرض عن ذكري فان له معيشه ضنكا ونحشره يوم القيامه اعمى قال ربي لما حشرتني اعمى وقد كنت بصيرا قال كذلك اتتك اياتنا فنسيتها وكذلك اليوم تنسى الله تعالى فرمون باز لكن قيامت اسمس تم وتن اوني كيا وتن نهز یل قیامتس مز تو رب تھی پنہ دیدار نش محروم ہشی کتھا سا زندگی افسوس یل روز محشرس مز تو دیدار ہیکن کرت رسول اکرم صلی اللہ علیہ وسلم ہشی کتھا سا زندگی کت کت اڑ وتھن این کیا وتھن ہائے افسوس یمن نہ حض وتھو روشنی یمن وتھن لائٹ بس یم دن کریکہ جوڑ وتھک نا قال ربي لما حشرتني اعمى وقد كنت بصيرا ربا اس كيس تنس اعمى اسي دنيا اسمز وچن وولس اسي غاش اوس اعلان گس تو اچھا پا یمن کیا کھتا قال كذلك تتك اياتنا فنسيتها وكذلك اليوم تنسى یم چھ تم لوک یمن اس یمن دنیا اسمز مین دینج دعوت دن نبی کا تعارف کیا جاتا تھا یمن اس ون قران بوزناونا احادیث بوزناونا دینج دعوت فکر دن یمس پھرن گرد دبنس اے تی کیا گو مارون تی کیا گو جنت تی کیا گو پلسرات تی کیا گو جہنم یمن اس نہ ہائٹ بن وسن یمس پھرن بو دبنس اے یہ گو بدلن دین ونن کیا ہائٹ بن نہیں وسن کیا ہے یہ گو ونن بدلن نماز یہ گو ون بدلن شراب اللہ تعالیٰ فرمایک نیرو آز گھو بدلن نش بت زانہ چیلنج کران کیا تیسے مسی نہیں گھن اللہ تعالیٰ فرمایک یور کت بت زانہ یعنی اللہ تعالیٰ وچن تمن کن استغفر اللہ ستہ کان زندگی سانہ جوان مجھ ٹل ون قبر یہ دپان ہے اس ترو ات یتس راتس نشس یوت مز آ سہ پہ ون اشٹو تم ون پلس رات اشٹو تا خواب وچن قابس مز آ اشٹو بہ تر اتھ نا زن ہو مطلب زن ٹرین ترک ات کیا وٹ چھ تارن کلہ پلس رات رسول اکرم صلی اللہ علیہ وسلم کر بیان اللہ اکبر فرموک پلس رات سفر پندہ ساس وری کوتاہ
چھ حدیث سمجھ یہ چھن جوک یہ چھن کہانی کیا یہ چھن داستان کیا اچھا باسان اچھ مارنے یہ تری راز تک تی فکر یل جہنم پہ کدل ترائن نا کدل چھ پائی کتھ پلسرات مسوال کھت زیادہ زائل کیا مسوال کھت زیادہ تلوار کھت زیادہ تیز اور نبی اکرم صلی اللہ علیہ وسلم فرمو پھسلن والا ہے رکن چھ تک کیا چھ یعنی سہ کیا تم تربر سر رکن جہنمی ماشن تم تہ نہ تارن تم رکن گھن تو کلوری آسن وسن افسوس دپان مومنن خاطر آس نا رکن اڑی علما فرمان مومنن خاطر نا گنہگار باسہ پھسلن کیا باس یم آسن نا کھور یتن تراون یم آسن ہور تان گھن اڑی علما کرام فرمان رکن چھ ام موجوب مومن آس نا تھا یت کٹ کھور تمس آس لگان رکن سہ آس پانچ ست ہت وری ثن یت کٹ کڑت اکس رکنی سی آو سمجھ اڑ علما کرام فرمان نہ مومن دارن اتھے کٹ گڑ سوار اونٹ سار اڑ فرمان نہ یہ چھ گنہگار یت خاطر رکن تمن آس رکن گھن سیود جہنمس نس اتھ بڑ تشریحات مے چھ ساری ونکس یتن ون فرموک صحابہ اندو اندو چھ ربن کنڈ تھمت لگت کیا یعنی امی مطلب گو رکن آس گھن کنڈ آسن کھورس گھن تو کلوری اللہ تلوار کھت زیادہ زائل تیز مسوال کھت زیادہ زائل پندہ ساس وری پتہ فرموک صحابہ سہ چھ پلین پلسرات چھ باسا پلین فرموک پانچ ساس وری سن وسون کیا چھ پانچ ساس وری پتہ کھسون سہ پتہ پانچ ساس وری پلین کیا چھ اب چھ بت جنت یا جہنم پیٹ اللہ تعالیٰ دین نجات صحیح مسلمس مجھ بخاری وغیرہ مز تو نبی اکرم صلی اللہ علیہ وسلم فرمو جہنمس مجھ ساروی کھت کم عذاب ساروی کھت اکس شخصس اللہ تعالیٰ لاگس نارو بوٹ کیا لاگس نارو بوٹ اور پتہ گنڈس نارو پھت کیا گنڈس فرموک یتھے تک مز تھس کھور مینگ تین وسن گریک سان کڑت نتن پہ گھن جمع ون دپو تھی نا تین مینگ یچے نا بلائے لگے مشکات شریفس مجھ نبی اکرم صلی اللہ علیہ وسلم فرمو صحابہ فرموک جہنمس آس بوڑ جسم کوتا فرموک صحابہ ودیو کیا ودیو ودیو ربس بتھ کن فرموک اگر نہ ودن یو ودن شکل بنو کیا بنو پتہ فرموک صحابہ تہ پائی کہ اس جہنمین پی جہنمس مز ودن کت فرموک تیوت ودن جہنمی تیوت ودن جہنمی تیوت ودن جہنمی فرموک اوش مکلیک پتہ وسک خون چشمہ کی پتہ فرموک صحابہ تیوت وس خون نہرو کی تیوت وس پاک تو غلازت اچھو کی نہر بنین فرموک تیژہ بجہ نہر اگر ناو تراو تم تو ارن پتہ فرموک مشکات شریف سے مجھ تہ پائی کیز ارن جسمی بڑھان کیا یہ حدیث پاک مشکات شریف سے فرموک صحابہ تہ پائی جسم کوتا بوڑ گھ جہنمس کوتا پتہ فرموک کن پھج پہ کن پھج چھو سمجھن یہ کی ہاں کن پھج پہ کت پہ پھکس تین فرموک جہنمس آس یوتا سفر یہ کن پھج ست ہت وری سفر مشکات شریف کوتا حضرت رسول اکرم ہمیشہ گھنٹہ ندامتس مز روزن نا یہ گنہگار تو ون خدا غفور رحیم بڑ امید اللہ تعالیٰ غفور رحیم سہ معاف کر مگر بلائے لگے توب چھنا توب چھنا ندامت گھنٹہ گنہان پہ آن اللہ تعالیٰ جہنم تو بنومت جنت تمہ دونوں پہ خاک اپنی فطرت میں نہ نوری ہے نہ ناری ہے عمل سے ہاں کس سے عمل سے زندگی بنتی ہے جنت بھی مسند احمد سمجھ اور یہ مشکات شریف سمجھ اکہ ساتھ نماز پڑھن حضرت رسول اکرم پتہ مونگک دعا کیا نماز کس وچ صاف پوش ٹائم کیا بدی گڑس سے مسند احمد مشکات نبی اکرم صلی اللہ علیہ وسلم نماز پڑھن کیا پڑھن
نماز پتہ مونگک دعا کیا اللهم حاسبني حسابي يسرا یلی دعا مونگک اتنس اما جان عائشہ رضی اللہ تم کر عرض یا رسول اللہ سم ہتاز چشن از گنا اللہ تعالی تمت پتم بوتم سری ما چنیش کی گون وی چھ بالکل نبی صلی اللہ علیہ وسلم چھک چھنا پاک تہ منزا چھنا حیات تل توس نماز پرن کوتا مسلم شریف اس مس روایت کر حضرت حذیفہ ہے بلائی لگی تم روایت کر حضرت نہ توس نبی اکرم صلی اللہ علیہ وسلم گنہان نش چھلت چھک پاک تہ منزا حضرت حذیفہ روایت کر باوس اکسد دپن مے گو شوق بہ بڑا تہجد نبی صبس پتہ یہ مسلم شریف اس مس دپن مے کر پہ کن اللہ اکبر کیا کر نبی صبر تو سورہ بقرہ کیا تو دپن مے دپن نبی صبر تو دیکھ سرکس مس ہاتھ آئے تو بے کس پڑھ ہاں دپن نبی صبر مکلو سورہ بقرہ یل ہاتھ گروڑ گو مے دپ نہ سورہ مکلائی تس مچ زہت شیش آئے تو لگ بھگ ٹھیک ہے دپن نبی صبر کر شروع سورہ آل عمران کس آل عمران پت پڑھ سورہ نساء ایکس روایتس مجھ سورہ مائدہ تم شپار دن کس پہ کسرا کسن مس مسلم شریف حوال دیتا مے یہ نبی سن نماز نتہ گنہ عبادت کچھ کر کھوچن ربس امتس اس تعلیم یل بکر یہ عبادت تو تہ ضرورت نتہ نبی صاحب گنہ نش پاک معاف تھی گھس رد نیران ثی ضرورت معاف گیس نا نماز مگر آ گنہ نش پاک منزہ اللہ اکبر نبی صاحب دعا منگن اللهم حاسبنی حساب یسیرا عائشہ صدیقہ ہن کور عرض یا رسول اللہ سن ہتاز تنی گنہ چھ یا رسول اللہ سن تئی یہ کیا جو حساب یسیرا نبی اکرم صلی اللہ علیہ وسلم فرمز عائشہ حساب یسیرا گو اللہ تعالی دی ایکس بندس قیامتس من نام اعمال سید بٹ کیا دی پت کرس ما چھان بین کرس نہ تت یعنی پیٹھ وینی تو نیر سا کیا پیٹھ وینی تو تچھا سمجھس کیا یہ پت فرمس عائشہ بچس ربس مگر رب مے ہت یہ حساب کس یہ پیٹھ وینی پتہ فرمس اتھی حدیث پاک اتنا حوال مستد احمد مشکات فرمس عائشہ حلاق گو سہ انسان چاہے سہ مرد چھا یا زن چھا جوان چھا جوان کور چھا فرمس حلاق گو سہ انسان کیا حلاق گو سہ یمس اللہ تعالی نام اعمال کھول پتہ ہیس پتہ کرس چھان بین چھان بین مطلب کیا کر بہت پنہ اعتبار کر تشریح چھان بین گو ست وہر بزرگ اخس دنیا مس کت وہر اس گزرمت ست وہر اللہ تعالیٰ کرس کھڑا کیا کرس پتہ دپ فرشتن فرشتو ام سن ستھ وری کھولو مے بتھ کن مے ہو اخ دہ کیا چھان بین مے ہو اخ راہ مے ہو اخ سیکنڈ ام کتن کیا چھ کورمت استغفر اللہ یمس روب یہ حساب کتاب ہے تمس چھا بچن بات اگر نہ رب رب رحمس پہ یہ چھا بچن بات ہکن وچو امی گھس ہمیشہ ربس منگن مولوی صاحب ثن امام صاحب ثن مختدی ثن نہ نمازو پتہ گھس اک دعا ضرور منگن مگر یہ تی منگن بہت منگن انشاء اللہ اللهم کیا اللهم حاسبنی حساب یسیرا یہ دعا گھس منگن لاسٹ پوائنٹ ون بہ بکر اختتام لاسٹ وچو بلائے لگو من گھس غور و فکر کر سوچ گھس ہوج کوثرس پہ ضرور بھی زو وی دپاس نہ حل دن مگر این نہیں گھن حوض کوثرس پہ چھنا وچو تت پان چانا تریش رسول اکر سہ منظر کیا سہ وقت کیا یل نبی اکرم صلی اللہ علیہ وسلم حوض کوثرس پہ جلوہ فروز پتہ سہ امام تم زلف سہ جلال جمال سہ شان علویت روب دب دب پتہ نبی صاحب امتس پلنائن اور تریش حوض کوثر یہ منظر یہ
یور پلنا امتی ات کیا پلنا اور کس پلنا تریش امتی وچ نبی اس تھل تھل نبی صاحب وچ امتی اس استن لا الہ الا اللہ تک ما اس پرد پرد ما اس سو منظر کیا اس اللہ تعالی گژھنا سو اس منظر سارنی حال وۄنۍ اگر اسہِ تِتھۍ کرتوٗت ٲسۍ تِتھۍ اعمال ٲسۍ أڑۍ یِن تِم تہٕ تِمن یی پردٕ تراونہٕ کیاہ یِکھ بہٕ چھُس دَپان یُس توٚتھن وٲتِتھ سُہ آسہِ لاش تہٕ کٔڑی اکھ نبی سُنٛد دیدار گژھِ ہا ہاں بہٕ چھُس دَپان ییٚمِس توٚتھن وٲتِتھ تہٕ پردٕ پیٚو بٕتھِ سۄ زندگی کَتھ لٔج وٕچھو میانہِ بُزرگو دوستو چھُ بلاے لگو بہتر چھُ بہتر ییٚتہِ أسۍ پَرُس ٲسۍ یِہُس روزو نہٕ تِتھۍ دۄہ کھۄتہٕ دۄہ اَنو پَنٕنِس پانَس منٛز چینٛج یہِ دیٖن چھُ ٲخری دیٖن جبریٖل امیٖن یی نہٕ بیٚیہِ کینٛہہ بیٚیہِ کانٛہہ نوٚو نبی گژھِ نہٕ مبوٗس نوٚو شریعت یی نہٕ کینٛہہ اَتہِ چھِ سُدرُن وٕچھ قیامت سوٗنٛچِتھ سوٗنٛچِتھ وٕچھِو سٲنۍ نبی اکرم صلی اللہ علیہ وسلم کیاہ کوٚر اَسہِ خٲطرٕ اَسہِ کیاہ پرٛژھ کَرُن اِنشاء اللہ کَروا توبہٕ اللہ تعالیٰ دِن عمل کَرنُک توفیٖق دوزان بیٚہمو مُختصر کَرو دعا سٲنِس حالَس پٮ۪ٹھ کَر رحم یا اللہ سٲنۍ خطح کَرما سانہِ لَغزِش کَرما سٲنۍ گۄناہ کَرما یا اللہ یَتھ مجمَس ہدایت یا اللہ یِمَن جوانَن ہدایت یِمَن بُزرگَن ہدایت منٛگَن وٲلِس ہدایت ییٚمہِ بٔستی ہِنٛدٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہدایت کورٮ۪ن سانٮ۪ن ہدایت سانٮ۪ن ہمشیرَن ہدایت یَتھ علاقَس ہدایت یا اللہ عالمِ اِسلام کٮ۪ن مُسلمانَن ہدایت حفاظت ظُلمہٕ نِش نجات قہر تہٕ جبرٕ نِش نجات یا اللہ بٮ۪مارَن شفا حٲضِر بٮ۪مارَن شفا گَرَن اَندَر چھُ واریاہ بٮ۪مار تِمَن شفا ہَسپَتالَن اَندَر واریاہ بٮ۪مار تِمَن شفا بٕلَڈ کٮ۪نسَر نِش نجات وَکوش خراب گژھنہٕ نِش نجات خوٗن دَزنہٕ نِش نجات تھرپیو نِش نجات شُگر بٮ۪ماریو نِش نجات کَلدادیو میادٕ دادیو دَنٛد دادیو نِش نجات یا اللہ رحم کَرُن یا اللہ سون پونٛسہٕ بَچاو ضایع ہَسپَتالو وَرٲے دَوا وَرٲے کٔر شفا تہ ماجہِ بیٚنہِ واریاہ بٮ۪مار دَرِ بِستَر تِمَن شفا گٔمتٮ۪ن اَرواہَن مغفِرت سٲنِس مٲلِس ماجہِ مغفِرت نانہِ بٔڑۍ بَبَس مغفِرت بیٚنٮ۪ن بایَن مغفِرت مامَن پۄپھَن ماسَن پِترَن مغفِرت یِم نہٕ زانہوکھ تِمَن تہِ مغفِرت سَتَن نَسلَن تانۍ یِم سانیو گَرو منٛز گُزرٲیمٕتۍ تِہنٛزٕ قبرٕ پُرنووَکھ تِہنٛدٮ۪ن روحَن سکوٗن اطمینان یا اللہ جنت الفردوس کٔرمٕژ یِمَن نہٕ دُعا منٛگنہٕ خٲطرٕ کانٛہہ تِمَن تہِ مغفِرت یِمَن منٛگنہٕ خٲطرٕ کانٛہہ تِمَن تہِ مغفِرت ییٚمہِ بٔستی منٛز یِم گُزرٲیمٕتۍ اَروا یِہُس حال حالٕے آیِندٕ یا اللہ یا اللہ آیِندٕ کَر رحم و کَرم یَتھ بٔستی پٮ۪ٹھ یِم آز تانۍ گُزرٲیمٕتۍ یا اللہ ماجَس منٛز تَمامَن مغفِرت کامِل مغفِرت اَسہِ کٔر کامِل ہدایت قرضہٕ نِش نجات مرضہٕ نِش نجات اٮ۪کسِڈٮ۪نٛٹو وٲلاتہٕ نِش نجات ییٚتہِ چھُ مَدرَس چَلان یا اللہ تَتھ کٔر دِنۍ دُکنی راتھ چھُنہٕ ترقیت آو یا اللہ تَتھ کٔر غٲبی خزانو منٛز یا اللہ پنٛنہِ ضروٗریات پوٗرٕ یا اللہ پَرَن والٮ۪ن پَرناوَن والٮ۪ن حفاظت علمَس اَمنہِ برکت یَتھ علاقَس خٲطرٕ بَناوُن ہدایتُک ذٔریعہٕ آخرَتَس منٛز نجاتُک ذٔریعہٕ یہِ مجمہٕ تھاوُن پَنٕنہِ بارگاہِ منٛز قبوٗل یہِ بٔستی تھاوُن پَنٕنہِ بارگاہِ منٛز قبوٗل ییٚتہِ کٮ۪ن جوانَن حفاظت ہدایت یا اللہ یِم لاگوکھ دیٖنَس کُن کَلہٕ یِم لاگوکھ ایمانَس کُن اَسہِ بَناو دیٖنٕکۍ دٲری اَسہِ بَناو نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدۍ وفادار یا اللہ اَسہِ بَچاو جُرمو نِش فِتنو نِش نجات اٮ۪کسِڈٮ۪نٛٹو نِش نجات گٲیلاتو نِش نجات بے ایمان گژھنہٕ نِش نجات یا اللہ ایمانٕے کَرتا ہمیشہٕ تہٕ ایمانَس پٮ۪ٹھ دٲیِم قٲیِم سلامتی سان یِم سٲری دعا کٔر قبوٗل بَتہٕ فیل رسوٗل مقبوٗل صلی اللہ علیہ وسلم آمیٖن صلی اللہ علیہ وسلم